بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، آز کِس ویڈیو لیکچرس منٛز چھُس بہٕ تُہُنٛد خٲر مقدم کران۔ جماعت چھِ پوٗنٛژِم، مضموٗن چھُ کٲشُر، عنوان چھُ دُعا اور موضوع چھُ آزُک ناوُت۔ ناوُت گوٚو ٹاٹھیو ناو، یَتھ لفظس منٛز اِنسان سُنٛد، جاناوار سُنٛد یا کُنہِ جایہِ ہُنٛد ناو آسہِ، سُہ لفظ چھُ ناوُت۔ مِثالہِ، قلم، ژوٗنٛٹھ، کِتاب، کوٗر، پہلگام، توقیٖر احمد، سرینگر، ژٔر، گاو۔ یِم سٲری لفظ، یِمن منٛز چھُ ناو، لہذا وَنو یِم ہسا چھِ ناوٕتۍ۔ یِمو جُملو منٛز ژٲرِو ناوٕتۍ۔ بۄنہٕ چھِ کینٛہہ جُملہٕ لیکھمٕتۍ۔ تۄہہِ چھُو پانَے ناوٕتۍ ژارٕنۍ، یعنی تۄہہِ چھُ وٕچھُن کَتھ جُملَس منٛز چھُ ناو۔ مِثالہِ، اکرم چھُ دَوان۔ تۄہہِ چھُ وٕچھُن یَتھ منٛز کُس ہیوٗ چھُ ناو۔ یِتھَے پٲٹھۍ، گُلمرگ چھُ خوٗبصوٗرت جاے۔ توقیٖر احمد چھُ پَران۔ کاو چھُ ٹاو ٹاو کران۔ ژٔر چھِ وُڈان۔ اکرم چھُ چوٗنٛکہِ ناو، لہذا چھُ یہِ ناوُت۔ یِتھے پٲٹھۍ گُلمرگ چھُ جایہِ ہُنٛد ناو، لہذا چھُ یہِ ناوُت۔ توقیٖر احمد چھُ چوٗنٛکہِ اِنسان سُنٛد ناو، لہذا چھُ یہِ ناوُت۔ یِتھے پٲٹھۍ کاو چھُ ٹاو ٹاو کران، کاو چھُ اَتھ منٛز ناوُت۔ یا بۄنہٕ کَنہِ چھِ مےٚ لیوٗکھمُت ناوٕتۍ، یعنی ژٔر، توقیٖر احمد، اکرم، گُلمرگ، کاو۔ أسۍ نا پکو برٛونٛہہ پہن، أسۍ ہٮ۪کو ناوتٮ۪ن، وٲحد ناوتٮ۪ن ہٮ۪کو أسۍ جمع ناوٕتۍ تہِ بنٲیِتھ۔ مِثالہِ، گۄڈٕ سمجھاو بہٕ وٲحد ناوُت کیٛاہ گوٚو۔ وٲحد ناوُت گوٚو یَتھ منٛز اَکھ ناو آسہِ، یعنی یَتھ منٛز أکِس نفرٕ سُنٛد ناو آسہِ۔ جمع گوٚو اَکہِ نِش علاوٕ۔ مِثالہِ، کوٗر، یہِ چھُ وٲحد ناوُت، اَتھ منٛز چھِ اَکُے کوٗر۔ جمعس منٛز واریاہ کورِ، لہذا أسۍ لیکھو کورِ۔ کوٗر گٔے اَکھ، کورِ، اَتھ منٛز چھُ واریاہ، لہذا آو یہِ جمع ناوُت۔ وٲحد ناوٕتۍ، ییٚکیٛاہ بۄنہٕ کَنہِ چھِ مےٚ لیکھمٕتۍ جمع ناوٕتۍ۔ کوٗر چھُ اَکھ کوٗر، کورِ، اَتھ منٛز واریاہ کورِ، لہذا کوٗر یہِ گوٚو وٲحد ناوُت اور جمع ناوٕتۍ گٔے کورِ۔ یِتھے پٲٹھۍ سیٖر، اَتھ چھُ جمع سیرِ۔ یِتھے پٲٹھۍ لوٗر، اَتھ چھُ جمع لورِ۔ برٛونٛہہ پَہَن پَکو، پوٚژھ، اَتھ چھُ جمع پٔژھۍ۔ شُر، اَتھ چھُ جمع شُرۍ۔ تہٕ ٹاٹھیو بَچو، مےٚ چھِ اُمید تۄہہِ آسہِ اَصٕل پٲٹھۍ یہِ سَمجھومُت۔ ہوم ؤرٕک چھِ تُہٕنٛدِ خٲطرٕ۔ یِمو جُملو منٛز ژٲرِو ناوٕتۍ۔ بۄنہٕ چھِ مےٚ جُملہٕ لیکھمٕتۍ، تۄہہِ چھُو صرف ناوٕتۍ ژارٕنۍ۔ تِم لفظ لیکھٕنۍ، یعنی یَتھ منٛز کٲنٛسہِ ہُنٛد ناو آسہِ۔ مِثالہِ، ژٔر، ژٔج۔ اسلم چھُ سٮ۪ٹھاہ محنتی۔ گُلمرگ چھُ خوٗبصوٗرت جاے۔ تۄہہِ چھُ یِمو جُملو منٛز وٕچھِنۍ کہِ کَتھ لفظس منٛز چھُ ناو اور سُہ چھُ برٛونٛٹھ کِنۍ یا یَتھ بۄنہٕ کِنۍ لیکھِو تُہۍ ناوٕتۍ، پَتہٕ لیکھِو یِمو منٛز ژٲرِتھ ناوٕتۍ کٕم کٕم چھِ تِم لیکھِو تُہۍ۔ دوٚیِم سوال چھُ، وٲحد ناوتن لیکھِو جمع ناوٕتۍ۔ مےٚ چھُ وٲحد ناو لیکھمٕتۍ اور تۄہہِ چھُو کالم بناوُن، اَکہِ اَنٛدٕ لیکھٕنۍ وٲحد ناوٕتۍ، بیٚکہِ اَنٛدٕ لیکھٕنۍ جمع ناوٕتۍ، تَمہِ پَتہٕ لیکھِو تُہۍ وٲحدَن برٛونٛٹھ کِنۍ اَپوزِٹَس منٛز جمع۔ مِثالہِ، شُر، تۄہہِ چھُ لیکھُن جمع اَمیُک۔ یِتھَے پٲٹھۍ گُر، تۄہہِ چھُ اَمیُک لیکھُن جمع۔ کۄل، یِتھَے پٲٹھۍ کِتاب، موج۔ تہٕ چوٗنٛکہِ یِم چھِ بِلکُل آسان، تہٕ مےٚ چھِ اُمید تۄہہِ آسہِ اَصٕل پٲٹھۍ آمُت سَمٕجھ۔ بار بار وٕچھِو تُہۍ ویٖڈیو اور تہٕ سوالَن ہیٚکِو تُہۍ آسان پٲٹھۍ اَصٕل پٲٹھۍ جواب دِتھ۔ باقٕے شُکریہ۔